نارٕے، از چھُ مےٚ دُکھی۔ کیٛازِ؟ کیٛازِ کہِ سٲنۍ یہِ ٹِکہِ واوٕج کٔرٕکھ بیٚیہِ بنٛد۔ سٲنِس أمِس مُصیبس اوس اوٚتام ہاے ٹٮ۪نشن تارِ ہُنٛد دورٕ پیوان۔ وۄنۍ چھُکھ یہِ زنہٕ سرکٲرۍ نوکری پٮ۪ٹھ لتھ دِتھ نٮ۪بر کوٚڑمُت۔ مےٚ چھُ دپان، سون یہِ بلال ڈار کیٛاہ کرِ وۄنۍ؟ أمِس اوس اوٚتام پننُے سرپھٕ مرگی۔ مےٚ چھُ باسان، وۄنۍ کرِ یہِ سرپھٕ بایہِ سۭتۍ خانٛدر، بسہِ کُنہِ جنگلس منٛز۔ اگر یہِ انسانن منٛز تھاوہون بلیو، سُہ کیٛاہ کرِ تیٚلہِ؟ مہ بری پرواے، ایناکونڈا باے کرہوے، عٲش کرناوہوتھ۔ نارٕے، سورُے گوٚو پوٚزُے، مگر یہِ ٹِکہِ واوٕج مولوی سون، مےٚ چھُ باسان، أمۍ آسن پھٔتلہٕ لٲگمٕتۍ لیکھٕنۍ۔ أمۍ آسی تھوٚومُت اکھ پھٔتلہٕ زنٛگہِ تل ترٛےٚ، کُلِس ژور شۄنٛگن وِزِ۔ راتھ کیُتھُے انہِ یہِ مودیَس وۄٹٕسۍ کٔرِتھ۔ ہو، أمِس انم پٔرِ کیٛاہ بنہِ وۄنۍ؟ أمِس اوس سخ شوق کٲشرِ چلنہِ منٛز گژھُن۔ یہِ ٲس نُنہٕ بدلہٕ کٲشِر چاے ترٛاوان سِنِس۔ یوٗتاہ اوسُس شوق۔ گۄڈٕ ٲس ٹِکہِ واوجہِ پنُن بُتھ ہاوان، ادٕ ٲسٕے بتہٕ کھٮ۪وان۔ اوٚتام ٲسِس دب لگان، موبایلس کُنُے ٲس آسان، وۄنۍ پکہِ سیوٚد سڑکہِ۔ یہِ کُس بحران آو أمِس؟ نارٕے، یہِ ٹِکہِ واوٕج اوس وُنہِ لۄکُٹ، یہِ کیٛازِ ژوٚل اتھ لۄکٹہِ جوانی منٛز؟ ییٖتیٛاہ ٲسی نہٕ ٹھُلہٕ وول ٹھوٗل کٕنان، ییٖتیٛاہ ٹِکہِ واوجہِ ٲسی دۄہس کٲشرٮ۪ن ہٕنٛدۍ ویڈیو کھسان۔ ٹِکہِ واوجہِ ٲسۍ بٕجہِ بٕڈٕ، لۄکُٹ گٔیاو ٲسی، 3 سیکنڈن منٛز اوس یہِ سٹار بناوان۔ نارٕے، یوٗتاہ دُکھی گٔے نہٕ أسۍ مودیٖن وِزِ یور یِنس، یوٗتاہ أسۍ ٹِکہِ واوجہِ کٔری۔ ہو، مےٚ کیٛاہ وَنہِ سے؟ بٕڈن منٛز اوس یہِ یوٗتاہ مشہوٗر، بٕجہِ ٲس راتھ کیُتھُے نیران ژھانٛڈنہِ، یہِ کیٛاہ محلُک بٕڈٕ چھُ۔ نارٕے، مےٚ چھُ کران سرکارس گُزٲرِش، سانٮ۪ن یِمن بے روزگار مۄنٛڈن کری وۄنۍ کینٛہہ مدد۔ دستہٕ اوس رُکان، مگر ٹِکہِ واوجہِ ہُنٛد ویڈیو اوس نہٕ رُکان۔ نارٕے، مےٚ گژھی وۄنۍ اِموشنل۔ سے کری یتھ ویڈیوس لایک، بیٚیہِ کری شیئر۔